شریٖف چھُ، غلام محمد کاوا صٲبَس کیٛاہ وَنہِ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ گوٚژھ کاوا صٲبَس بوٚڑ ہیوٗ فرزند۔ مےٚ چھُ ناو شبیٖر احمد۔ أسۍ دۄہ مناوان وۄستاد غلام محمد کاوا، یُس اکھ عظیٖم فنکار اوس۔ غلام محمد کاوا سٕنٛدِس دۄہَس پٮ۪ٹھ آمٕتۍ أسۍ تمام لولہٕ وٲلۍ فنکار۔ اَتٮ۪ن چھُنہٕ لۄکُٹ بوٚڑ فنکار کینٛہہ، اَتٮ۪ن چھُ لول۔ تہٕ غلام محمد کاوا اوس مشہوٗر فنکار، تہٕ یُس صوٗفی صٲبَس شاگرد اوس۔ اللہ تعالیٰ ہن دِژمٕژ کہِ یہِ اوس ہیٚرمٮ۪ن سُرن پٮ۪ٹھ ہٮ۪کان گیٚوِتھ تہٕ یہِ اوس نہٕ محتاج آوازِ ہُنٛد۔ نمبر 1۔ بیٚیہِ آیہِ یور فنکار، بہٕ چھُس یِہُنٛد واریاہ شُکُر گُزار، واریاہ واریاہ شُکُر گُزار کہِ یِمو کوٚڑ یہِ قۭمتی وقت پَنُن تہٕ آیہِ یوٚتَتھ، لُکَن ہُنٛد دِل رَزنووُکھ، کیٛازِکہِ یِمَن اوس کاوا صٲبَس سۭتۍ محبت، مےٚ چھُ یِمَن سۭتۍ۔ صوٗفی صٲب، تٔمِس تہِ کٔرِن غریٖقِ رحمت خۄداوندِ کریٖم۔ تہٕ تَمہِ پَتہٕ تھوٚو یہِ تَتھ آوازِ منٛز غلام محمد کاوان یہِ فن زِندٕ۔ تہٕ یُس تہِ کانٛہہ کمپوزیشن صوٗفی صٲبُن، تَمہِ پَتہٕ تہِ تھوٚو یہِ غلام محمد کاوان زِندٕ۔ تہٕ اگر بوزان تہِ دَپان، یہِ ہسا چھُ ڈبل صوٗفی صٲب۔ یہِ اوس کرناوان آسمانس سۭتۍ پننہِ آوازِ، پننِس ۂٹِس کرناوان کتھ۔ یہِ چھِ اکھ فنی صلٲحیت، مگر یہِ کاوا صٲبن دیُت، سُہ تہِ مَشہِ نہٕ کینٛہہ۔ یہِ صوٗفی صٲبن دیُت، تہِ تہِ مَشہِ نہٕ کینٛہہ۔ یِہُنٛد چھُ واریاہ عظیٖم رول اَتھ منٛز، خصوٗصاً کاوا صٲبنہِ کھۄتہٕ صوٗفی صٲب۔ کاوا صٲبنہِ کھۄتہٕ دیُت چھُ صوٗفی صٲبُن رول۔ تَمہِ پَتہٕ کٔر تَتھ آبیٲری سٲنۍ فادرن، کاوا صٲبن، تِمو پَکنوو یہِ برونٛہہ۔ تُہُنٛد رول تہِ اوس واریاہ رُت، واریاہ برونٛٹھ پوٚک تُہُنٛد رول تہِ، کیٛازِ یِمو تہِ تھوٚو تِتھُے مِشن اِنشاء اللہ زِندٕ۔ یُس تہِ کانٛہہ یِمن گُنماتن ہُنٛد کلام، یُس تہِ کانٛہہ شٲعر اوس، احد زرگرس تام یا نوٚو تہِ اوس پران، تہٕ خاص کر ٲسۍ یِم پران احد زرگرس تام۔ تہٕ یِمو تھوٚو یہِ واریاہ مِشن برونٛٹھ پکنوو یِمو، یِہُنٛد تہِ چھُ واریاہ دیُت یتھ فنس۔ اوس یہِ مسلہٕ۔ دوٚیِم اوس یہِ زبردست نرم مزاجُک نفر۔ تہٕ أمِس ٲس فنس سۭتۍ، اداکٲری سۭتۍ، نرم مزٲجی سۭتۍ صوٗفیتُک اکھ ژُکھ در اوس یہِ۔ أمِس اوس یہِ أنٛدرٕ پننِس ذٲتی سیٖنس منٛز، پننِس جبیٖنس منٛز سٔمِتھ۔ بسم اللہ الرحمن الرحیم۔ گۄڈٕ ؤنۍ تو حض تُہۍ حضرت پَنُن، تۄہہِ کیٛاہ اسمِ شریٖف چھُ تہٕ غلام محمد کاوا صٲبَس کیٛاہ وٲتۍ تُہۍ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ گوٚوُس کاوا صٲبَس بوٚڑ ہیوٗ فرزند۔ مےٚ چھُ ناو شبیر احمد۔ یہِ چھُ اَسہِ جناب کوٚرمُت پانَے سورُے آرگنایز، یُس یہِ پروگرام چھُ، یہِ چھُ کاوا صٲب کمیٹی کوٚرمُت آرگنایز سورُے پانَے۔ اَتھ منٛز چھُنہٕ اَسہِ کانٛہہ گورمٮ۪نٛٹُک تعاوُن، تہٕ یہِ چھُ اَسہِ کوٚرمُت آرگنایز پانَے۔ اَتھ منٛز چھِ خٲلی اَسہِ اِنفارمیشنُک تھوڑا تعاوُن، بس۔ ٹھیٖک۔ باقٕے دیُت اَتھ، مطلب، کلچر اکیڈمی نہٕ کانٛہہ کٲنٛسہِ نہٕ۔ یہِ چھُ اَسہِ پانَے سورُے کوٚرمُت پرٛایویٹ۔ ٹھیٖک۔ بیٚیہِ آیہِ یور فنکار، بہٕ چھُس یِہُنٛد واریاہ شُکُر گُزار، واریاہ واریاہ شُکُر گُزار کہِ یِمو کوٚڑ یہِ قۭمتی وقت پَنُن تہٕ آیہِ یوٚتَتھ، لُکَن ہُنٛد دِل رَزنووُکھ، کیٛازِکہِ یِمَن اوس کاوا صٲبَس سۭتۍ محبت، مےٚ چھُ یِمَن سۭتۍ۔ پنٛنٮ۪ن فنکارَن سۭتۍ چھُ مےٚ حد کھۄتہٕ زیادٕ محبت، چاہے تَتھ منٛز سُہ بوٚڑ فنکار آسہِ، چاہے سُہ لۄکُٹ فنکار آسہِ، کیٛازِکہِ مےٚ چھُ یِمَن سۭتۍ زیادٕ محبت۔ یِہُنٛد چھُس بہٕ مشغوٗل سٮ۪ٹھاہ پنٛنہِ علاقُک تہِ، یِمو تہِ دیُت مےٚ تعاوُن واریاہ، ہر کُنہِ رنٛگہٕ۔ مےٚ پیٚیہِ نہٕ کُنہِ قٕسمٕچ پَرٕے۔ اَکھ اوس نہٕ گورمٮ۪نٛٹُک تہِ تعاوُن کِہیٖنۍ، مگر مےٚ پیٚیہِ نہٕ محلہٕ والٮ۪ن ہٕنٛدۍ دٔسۍ تہِ کُنہِ قٕسمٕچ پَرٕے، چاہے ٹٮ۪نٛٹَن منٛز، چاہے کُنہِ لاگنَس منٛز، چاہے کانٛہہ چیٖز اَننَس منٛز۔ مےٚ پیوٚو نہٕ پانسٕے پٮ۪ٹھ یوت کَرُن کینٛہہ۔ اَتھ حض پیوٚو مےٚ محلہٕ تہِ سۭتۍ، تہٕ پَتہٕ گٔے فنکار، تِم تہِ حض پٔکۍ سۭتۍ سۭتۍ ہر کُنہِ رنٛگَس منٛز۔ ضروٗری، اگرے کاوا صٲبُن سُنٛد کٲنٛسہِ لول چھُ، تٔمِس آسَن کاوا صٲبٕنۍ تھوڑا صفت تہِ آسنَس۔ اگر نہٕ پوٗرٕ تہِ آسنَس، صفت آسنَس تھوڑا۔ لُکھ تہِ چھِ گژھان اَمہِ سۭتۍ خۄش، کیٛازِکہِ کانٛہہ چھُ دِوان آلو تَمہِ آیہِ، تِمَن چھُ پٮ۪وان سُہ یاد۔ یہِ چھُ ضروٗری یِمَن ٲس صحبت تِمَن سۭتۍ، یِمَن تہِ منٛز تہِ چھِ تِم صفت۔ یہِ چھُنہٕ ضروٗری یِمَن منٛز آسَن نہٕ صحبت چھَکھ، یِمَن چھِ تِم صفت۔ ہر کُنہِ فنکارَس منٛز۔ آز چھِ لۄکٕٹۍ فنکار، تِم تہِ اَکھ أکۍ سٕنٛدِ کھۄتہٕ فنکار۔ تَتھ منٛز چھُ جناب علی یِوان، سہیل رشیٖد چھُ یِوان، ظہوٗر احمد گابروٗ چھُ یِوان، أکِس چھُ نذیٖر احمد ڈوڈروٗ صٲب گٮ۪وان، یا بٔڑۍ فنکار چھِ، ییٚتہِ چھُ گُلزار احمد میٖر صٲب یا شاخ ساز صٲب چھُ، یا پرویز احمد ڈار چھُ، یِم چھِ واریاہ اَصٕل فنکار، کیٛازِ یِمو چھُ اَتھ پٮ۪ٹھ تہِ، یِمو تہِ کٔر پَنٕنۍ ریسرچ اَتھ پٮ۪ٹھ۔ وۄنۍ گوٚو، یہِ کاوا صٲبَن دیُت، سُہ تہِ مَشہِ نہٕ کینٛہہ، یہِ صوٗفی صٲبَن دیُت، تہِ تہِ مَشہِ نہٕ کینٛہہ۔ یِہُنٛد چھُ واریاہ عظیٖم رول اَتھ منٛز، خصوٗصاً کاوا صٲبنہِ کھۄتہٕ صوٗفی صٲب۔ کاوا صٲبنہِ کھۄتہٕ دیُت چھُ صوٗفی صٲبُن رول۔ تَمہِ پَتہٕ کٔر تَتھ آبیٲری سٲنۍ فادرَن کاوا صٲبَن، تِمو پَکنوو یہِ برونٛہہ۔ تَمہِ پَتہٕ ٲسۍ محمد سُلطان بٹ، تِم تہِ ٲسۍ بالہِ پایِکۍ وۄستاد، تِمَن تہِ اوس نہٕ مَلُن کُنہِ رنٛگَس۔ ہر کٲنٛسہِ کٔر پنٛنہِ پنٛنہِ سایڈٕ یَتھ آبیٲری۔ وۄنۍ چھُ آسان باغَس منٛز چھِ پوش، یِم چھِنہٕ آسان سٲری وۄزلہِ ییٚتہِ کینٛہہ، کانٛہہ سفید، کانٛہہ وۄزُل، کانٛہہ کرٛہُن۔ اَمہِ کِنۍ چھِ اَتھ سٲری رنٛگ چھِ سَجوُن گژھان۔ صحیح، باغ چھِ سَجان یِموٕے رنٛگو۔ باغ سَجہِ یِتھَے کٔنۍ۔ اَکے سۭتۍ سَجہِ نہٕ حض باغ کینٛہہ۔ یِم ٲسۍ سٲری تِم پوش، یِم شیرِ لاگٕنۍ لایق ٲسۍ۔ چاہے محمد سُلطان بٹ نِمون، چاہے صوٗفی صٲب نِمون، چاہے کاوا صٲب نِمون، چاہے محمد عبداللہ تاربلی صٲب نِمون، چاہے محمد یوسف ژٲرۍ صٲب نِمون، یِم ٲسۍ پرٛٲنۍ وۄستاد۔ چاہے محمد عبداللہ شاخ ساز نِمون، یِم ٲسۍ واریاہ پرٛٲنۍ وۄستاد۔ یِہُنٛد تہِ چھُ یَتھ کلچرَس واریاہ دیُت۔ صحیح، یِم چھِ یِہُنٛد تہِ ہٮ۪کو نہٕ مٔشرٲیِتھ۔ اگرے کاوا صٲبَن ژونۍ کٔر، محمد عبداللہ شاخ سازَن تہِ کٔر ژونۍ۔ یِتھَے پٲٹھۍ پَکنو ساروٕے نِش۔ روزِ وۄنۍ چھُ اِنشاء اللہ کٲنٛسہِ ہُنٛد پَکُن۔ کانٛہہ گُن روزان یاد۔ یَتھ منٛز یِتھ پٲٹھۍ چھُ شیٚش رنٛگ اوس گٮ۪وان کاوا صٲب، تَتھ لہجَس منٛز ہیوٚک نہٕ وُنیُس تام گیٚیِتھ کٲنٛسہِ۔ یا ماجہِ چانہِ رٲوٕم راتھ تہٕ دۄہ، یا یِتھی بٲتھ چھِ واریاہ کینٛہہ۔ یِم واریاہ مقبوٗل گٔے۔ یِم واریاہ مقبوٗلِ عام گٔے۔ بِلکُل۔ تَتھ لہجَس پٮ۪ٹھ کَران چھِ سٲری پنٛنہِ پنٛنہِ جایہِ۔ وۄنۍ چھُ کَم پیوٗنٛت رَژھ زیادٕ تہٕ مگر مَشان چھُنہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کل نفس ذائقۃ الموت۔ علمدار رحمۃ اللہ علیہ فرماوان، نفس دِتِکھ اورَے میٖنِتھ، گژھکھے ژیٖنِتھ، کٔرزِ نہٕ فوت۔ دم دِ حقس لالن زیٖنِتھ، نتہٕ چھُ کل نفس ذائقۃ الموت۔ یُس یہِ نتہٕ چھُ کل نفس ذائقۃ الموت، اتھ چھُ معنی تھاوان۔ تہٕ وٕنکٮ۪ن چھِ أسۍ غلام محمد کاوا سٕنٛدِس دۄہس پٮ۪ٹھ آمٕتۍ أسۍ تمام لول وٲلۍ فنکار۔ اتٮ۪ن چھُنہٕ لۄکُٹ بوٚڑ فنکار کینٛہہ، اتٮ۪ن چھُ لول۔ تہٕ غلام محمد کاوا اوس مشہوٗر فنکار، تہٕ یُس صوٗفی صٲبس شاگرد اوس۔ تہٕ صوٗفی صٲب، تٔمِس تہِ کٔرِن غریٖقِ رحمت خۄداوندِ کریٖم۔ تہٕ تَمہِ پتہٕ تھوٚو یہِ تتھ آوازِ منٛز غلام محمد کاوان یہِ فن زِندٕ۔ تہٕ یُس تہِ کانٛہہ کمپوزِشن صوٗفی صٲبُن، تَمہِ پتہٕ تہِ تھوٚو یہِ غلام محمد کاوان زِندٕ۔ تہٕ اگر بوزان تہِ دَپان، یہِ ہسا چھُ ڈبل صوٗفی صٲب۔ تہٕ خۄداوندِ کریٖم کٔرنَس غریقِ رحمت۔ تَمہِ پتہٕ تہِ چھُ گُلزار احمد میٖر صٲب، خۄدا تھٲینَکھ عزت، یا گُلزار احمد گنایی، واریاہ فنکار چھِ لۄکٕٹۍ بٔڑۍ۔ اَتہِ چھُ لولَس منٛز یُس یوٗتاہ پَکہِ لولَس منٛز تہٕ تیوٗتاہ پَکہِ سُہ برونٛٹھ۔ تہٕ یہِ چھُ کُلُّ من علیہا فان، ییٚتہِ چھُ موتُک پیالہٕ ہر کٲنٛسہِ چیوٚن۔ تہٕ وٕنکٮ۪ن چھِ آمٕتۍ أسۍ غلام محمد کاوا سٕنٛدِس دۄہَس پٮ۪ٹھ تہٕ خراج عقیدت کران پیش تہٕ پَنُن پَنُن کلام پَران۔ تہٕ کاوا صٲب اوس مشہوٗر فنکار تہٕ اُہُنٛد نیرُن گوٚو مُشکِلٕے۔ تہٕ چلو، یہِ چھُ رب العالمیٖنَس تام، ییٚمہِ ساتہٕ موقعہٕ ووت، تَمہِ ساتہٕ چھُ نیرُن، یہِ موتُک پیالہٕ چھُ چیوٚن۔ تہٕ أسۍ تہِ کَرو کوٗشِش، یا ییٚتہِ چھِ واریاہ فنکار، یِم تہِ کَرَن کوٗشِش، تہٕ أسۍ تھاوو اِنشاء اللہ رحمان یہِ فن زِندٕ۔ تہٕ تُہُنٛد گژھِ یَژھُن آسُن، أسۍ پَکناوو یہِ برونٛہہ۔ ییٚلہِ أسۍ وٕچھان چھِ صوٗفیت، یہِ چھُ سون کلچر تہِ، یہِ چھُ سون ہیرِٹیج تہِ۔ وٕنکیٚس ییٚتہِ گوٚو، مطلب، أسۍ وٕچھان کٔشیٖرِ منٛز چھِ بٔڑۍ بٔڑۍ گُنماتھ ؤتھمٕتۍ۔ تہٕ مگر یِہُنٛد یہِ کلام اوس نہٕ لُکن تام ووتمُت کِہیٖنۍ۔ صوٗفی صٲبُن چھُ اکھ بوٚڑ اکھ اَتھٕ، یِمو یہِ یِہِنٛدٮ۪ن یِمن گُنماتن ہُنٛد کلام ووتنوو عام لُکن تام۔ صحیح، صحیح۔ تہٕ یُس غلام محمد کاوا چھُ، أمۍ سُنٛد کیٛاہ رول چھُو تۄہہِ باسان؟ اُہُنٛد رول تہِ اوس واریاہ رُت، واریاہ برونٛٹھ پوٚک اُہُنٛد رول تہِ، کیٛازِ یِمو تہِ تھوٚو تیُتھ سُے مِشن اِنشاء اللہ زِندٕ۔ یُس تہِ کانٛہہ یِمن گُنماتن ہُنٛد کلام، یُس تہِ کانٛہہ شٲعر اوس، احد زرگرس تام یا نوٚو تہِ اوس پران، تہٕ خاص کر ٲسۍ یِم پران احد زرگرس تام۔ تہٕ یِمو تھوٚو یہِ واریاہ مِشن برونٛٹھ پکنوو یِمو، یِہُنٛد تہِ چھُ واریاہ دیُت یتھ فنس۔ چلو، شُکریہ۔ السلام علیکم ورحمۃ اللہ۔ نحمده ونصلي على رسوله الكريم، اما بعد، اعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم۔ آز چھِ أسۍ دۄہ مناوان وۄستاد غلام محمد کاوا، یُس اکھ عظیٖم فنکار اوس۔ بہٕ ہٮ۪کہٕ یِہن ؤنِتھ کہِ بہٕ چھُس ذٲتی طور ییٚتہِ علاقَس منٛز روزان، تہٕ یہِ چھِ خۄش نصیٖبی۔ تہٕ بیٚیہِ روٗد اَسہِ یِمَن سۭتۍ وابستگی۔ بہٕ چھُس پانہٕ تہِ اکھ آرٹِسٹ، یہِ زٲنِتھ کہِ اکھ آرٹِسٹ گژھِ گۄڈٕ اکھ بہتریٖن اِنسان آسُن۔ زندگی منٛز وٕچھ مےٚ یہِ اکھ بٔڑ بارٕ خوٗبی غلام محمد کاوا صٲبَس۔ اکھ اوس یہِ عظیٖم فنکار، یوٚتَتھ أمۍ سُنٛد پِچ اوس گژھان، ییٚمہِ وِزِ آواز یہِ ہوٚٹ پَنُن یَلہٕ ترٛاوان اوس، یہِ اوس کرناوان آسمانَس سۭتۍ پننہِ آوازِ، پننِس ۂٹِس کرناوان کَتھ۔ یہِ چھِ اکھ فنی صلٲحیت، مگر تیٚلہِ ییٚلہِ اَتھ عطٲیی از درگاہی للہ آسہِ۔ تہٕ یہِ ٲس عطٲیی کاوا صٲبَس اللہ تعالیٰ ہَن دِژمٕژ کہِ یہِ اوس ہیٚرمٮ۪ن سُرَن پٮ۪ٹھ ہٮ۪کان گیٚوِتھ، تہٕ یہِ اوس نہٕ محتاج آوازِ ہُنٛد۔ نمبر اکھ اوس یہِ مسلہٕ۔ دوٚیِم اوس یہِ زبردست نرم مِزاجُک نفر۔ تہٕ أمِس ٲس فنس سۭتۍ، اداکٲری سۭتۍ، نرم مِزٲجی سۭتۍ صوٗفیتُک اکھ ژُکھ در اوس یہِ۔ أمِس اوس یہِ أنٛدرٕ پننِس ذٲتی سیٖنس منٛز، پننِس جبیٖنس منٛز سٔنِتھ گوٚمُت۔ تہٕ ییٚمہِ وِزِ تہِ بہٕ أمِس منٛز سمکھٕ ہا اکھ نرمی، اکھ نیٖزمی، بیٚیہِ چھُ مےٚ أمۍ سٕنٛدۍ کینٛہہ فن، تِم کلام یاد کہِ ییٚلہِ یہِ گٮ۪وان اوس، مایہِ چانہِ رٲوٕم راتھ دۄہ خواب کرٕ یوٗرۍ وَلو۔ شایہِ چانہِ رٲوٕم راتھ دۄہ خواب کرٕ یوٗرۍ وَلو۔ یہِ آواز، یہِ انداز، یہِ پِچ، یہِ اوس کاوا صٲبَس، یا أمۍ سُنٛد اوس سُہ بیٛاکھ رحمان صٲب ڈار سُنٛد کلام، یہِ اوس أمِس نیامہٕ صٲبُن کلام، رحمان صٲبُن کلام اوسُس۔ تدبیٖر کران عمر مالہِ رٲوٕم۔ ہایہِ تقدیٖر آم نو وَنے، ہایہِ لانہِ لیوٚکھنم لوحِ محفوٗظس، یی چھُس نکھٕ والان، والان، یی چھُس نکھٕ والان۔ تہٕ یِم ٲسۍ بیٚیہِ بیٛاکھ صوٗرت اکھ، ییٚلہِ وۄستاد غلام محمد صوٗفی رحمتہ اللہ علیہ، ییٚمہِ وِزِ تِم ییٚمہِ دُنیا درٛاے یا تِہنٛزِ حیٲتی منٛز یِم طرز صوٗفی صٲبن کٔرۍ، پتہٕ ییٚلہِ أمۍ گیٚے، مگر أمۍ گیٚے برابر، أمِس گٔے نہٕ محتٲجی کینٛہہ۔ سُہ اللہ تعالیٰ کٔرِن تس تہِ مغفرت تہٕ کاوا صٲبس تہِ مغفرت، بیٚیہِ کٔرِن یِمن سارنٕے أزیُک دۄہ یہِ قبوٗل، یِم چھِ لولہٕ سان آمٕتۍ۔ بیٚیہِ چھِ یہِ کلچرس سۭتۍ اَسہِ وابستگی، کٲشرِ زبٲنۍ سۭتۍ وابستگی۔ سٲنۍ بچہِ چھِ پران، اگر کٲشِر زبان تِمن منٛز نیٖرِتھ گٔے، تہٕ تیٚلہِ چھُنہٕ تِہُنٛد کٲشُر آسنُک کانٛہہ وجہٕے۔ تِم اگر انگریٖزۍ کران آسن، کٲشرِس کُن آسٮ۪کھ نہٕ لٲے کھوے کِہیٖنۍ، تہٕ یہِ تہِ چھِ اکھ بٔڑ پرابلم۔ بیٚیہِ چھِ أسۍ سٲری یی یژھان کہِ یَتھ شہرَس منٛز گژھن سٲری بَچہِ مٲلِس ماجہِ ہِنٛدۍ تابعدار بَنٕنۍ۔ یِمَن دۄہَن ہُنٛد مِلنُک مقصد چھُ یی کہِ سارنٕے تام واتناوو یِہوٚے کَتھ زِ مٲلِس ماجہِ کٔرِو خدمت، کہِ یِم چھِ تۄہہِ خوٗنہِ جِگرٕ سۭتۍ پالان۔ تہٕ یہِ ہسا یہِ تُہۍ تہِ زٲنِو، اگر أسۍ مٲلِس ماجہِ خدمت کَرو، پَگاہ کَرِ اَسہِ تہِ پَنُن بَچہِ خدمت۔ تہٕ أزکہِ دۄہ کہِ مُناسِبت گژھو أسۍ یِہوٚے پیغام ہٮ۪تھ کہِ أسۍ کَرو کوٗشِش ہر صوٗرت کہِ أسۍ تھاوو ماے محبت، مِلژار، یَکُت۔ بیٚیہِ کَتھ کَرنہٕ برونٛٹھ سونٛچو کہِ پَتہٕ گٔژھ اَسہِ معٲفی پیٚنۍ ہیٚنۍ کینٛہہ۔ بیٚیہِ کَرو تمام دوٗری کَرو دوٗر، یَکسٲنیت کَرو۔ کیٛازِ سٲری پنٛنہِ پنٛنہِ طریٖقہٕ رسوٗلِ خۄدا سٕنٛدِ لایو صلی اللہ علیہ وسلم۔ سوال اگر أکسٕے گَرَس منٛز چھُ تہٕ کانٛہہ یی کینٛہہ تہِ ہٮ۪تھ ڈٲلۍ، تَمیُک مطلب گوٚو نہٕ سُہ چھُ بِدوٗن، تٔمۍ اوٚن لۄکُٹ چیٖز یا بوٚڑ چیٖز۔ بالمثل أسۍ ہٮ۪کو یِہوٚے کَتھ ؤنِتھ کہِ أسۍ چھِ کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم پَرن وٲلۍ سٲری، تہٕ آز چھِ أسۍ سیٖمنٹ کٔدلس نکھٕ یَتھ پارکہِ منٛز جمع گٔمٕتۍ۔ آز أسۍ کران چھِ غلام محمد کاوا صٲبس، اللہ تعالیٰ کٔرنس مغفرت، تٔمۍ سُنٛد دۄہ آز مناوان، تٔمِس یاد کران۔ اَمہِ کِنۍ کیٛازِ کہِ تِمو تھوٚو یہِ کلچر، یہِ صوٗفیت پننہِ آوازِ سۭتۍ زِندٕ، تہٕ یِم گژھن اَسہِ پوشِنۍ نٔے نٔے فنکار۔ تہٕ بیٚیہِ چھِم یِہوٚے گُزٲرِش، یِم نٔے نٔے فنکار تہِ چھِ، بڑٮ۪ن فنکارن چھِ یِہوٚے ڈیوٹی، تِمن کرن حوصلہ افزٲیی، تِمن پکناون سۭتۍ سۭتۍ، تِمن اگر کُنہِ جایہِ کانٛہہ غلطی گژھِ، سۄ گژھِ تِمن شیرٕنۍ۔ بیٚیہِ گژھِ ییٚمہِ وِزِ أسۍ یِم دۄہ کران چھِ، یتھ منٛز چھُ آسان یِہوٚے مقصد کہِ ییٚمہِ وِزِ فنکار فنُک مُظٲہرٕ کرِ، اگر أمِس غلطی تہِ گژھِ، ییٚلہِ ییٚتٮ۪تھ غلطی گژھٮ۪س، ادے ہیٚکہِ پگاہ ٹھیٖک گٔژھِتھ۔ اگر أسۍ یہِ ییٚتٮ۪تھ رُکاوون، ییٚتٮ۪تھ ژَٹون، یہِ وَنہِ پننِس بچس، "یا بہٕ ہسا گژھٕ اور کِہیٖنۍ"، یِم ہسا چھِ کٕٹھے اَژ کڑان۔ تہٕ صوٗفیت چھِ اَمہِ قٕسمُک پیغام دِوان کہِ لۄکٕٹۍ لۄکٕٹۍ فنکار تہِ آسن، یِمن تھٲیِو اَتھن پٮ۪ٹھ، یِم شیٖرِو، ایپرِشیٹ کٔرِو، اَدٕ پَکہِ یہِ سسٹم تہٕ یہِ کلچر تہٕ یہِ صوٗفیزم پَکہِ برونٛٹھ برونٛٹھ۔ وآخر دعوانا الحمد للہ رب العالمین۔ آمین۔